ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو تہٕ عیٖد تہِ آسیو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ ٹھیٖک پٲٹھۍ کٔرمٕژ۔ ٹاٹھیو جگرو، آز چھُ سون موضوع، ماچھ چھُ تُلُن سبقہٕ منٛزٕ سوال نمبر ژوٗرِم، یعنی کارکُن تُلرِ، رٲنۍ، بیٚہوال تُلرِ۔ یِمن ترٛیٚشوٕنی پٮ۪ٹھ چھُ ٹاٹھیو جگرو اَسہِ آز ژور ژور جملہٕ لیکھٕنۍ۔ یعنی کارکُن تُلرِ کیٛاہ گوٚو، تِم کیٛاہ چھِ کران، تِہنٛز کٲم کیٛاہ چھِ۔ یِتھَے پٲٹھۍ رٲنۍ، رٲنۍ کیٛاہ چھِ، تٔمۍ سٕنٛز کٲم کیٛاہ چھِ۔ یِتھَے پٲٹھۍ چھُ اَسہِ ترٛیٚیِم اَتھ بیٚہوال تُلرِ، یا یِمَن أسۍ وَنان چھِ نَرٕ تُلرِ تہِ۔ یِمَن ترٛیٚشوٕنی موضوٗعن پٮ۪ٹھ چھِ ٹاٹھیو جگرو اَسہِ ژور ژور جملہٕ لیکھُن۔ اَسہِ چھُ اورٕ سوال ژور ژور جملہٕ لیکھِتھ، تُہۍ ہیٚکِو پانٛژھ پانٛژھ لیکھِتھ، 10 10 تہِ لیکھِتھ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ البتہ سوال چھُ سون کہِ تُہۍ لیکھِو سا یِمَن پٮ۪ٹھ ژور ژور جملہٕ۔ ٹاٹھیو جگرو، گۄڈٕنیُکُے چھُ اَسہِ کارکُن تُلرِ۔ یعنی تۄہہِ پوٚروٕ کارکُن تُلرِ کیٛاہ چھُ؟ کارکُن تُلرِ چھِ تِم تُلرِ، یا یِمَن چھِ أسۍ وَنان کامہِ تُلرِ، یِم زَن کیٛاہ بے پھل مادٕ چھِ، یِم چھِ سارے گَنٕچ کٲم سٲرٕے أنٛزراوان، یا ساروٕے کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے، تہٕ بیٚیہِ چھِ یِم کیٛاہ بالکل گَنٕچ یُس تہِ کٲم آسہِ، یہِ سٲرٕے کٲم چھِ یِم أنٛزراوان۔ گوٚو سورُے کرتا دھرتا ییٚلہِ وٕچھو، اَمہِ گَنٕچ یہِ کٲم چھِ سٲرٕے یِمنٕے کارکُن تُلرِ پٮ۪ٹھ۔ ٹاٹھیو جگرو، لہذا اَمیُک لیوٚکھ اَسہِ، اَسہِ چھِ ژور جملہٕ لیکھٕنۍ۔ جملہٕ چھُ تۄہہِ مےٚ ووٚنمُت، یعنی جملہٕ گوٚو سُہ یُس زَن واریاہ لفظ رٔلِتھ بَنہِ، مگر وَنَن وٲلۍ سُنٛد وَنُن گژھِ بوزَن وٲلِس فِکرِ تَرُن۔ اَتھ چھُ جملہٕ وَنان۔ کارکُن تُلرِ، یِمَن تُلرٮ۪ن چھِ کامہِ تُلرِ وَنان۔ یُس زَن کارکُن تُلر چھُ، یِمَن چھِ کامہِ تُلرِ تہِ وَنان۔ یِم چھِ بے پھل مادٕ تُلرِ، یعنی یِم چھِ بے پھل۔ ماچھ گَنٕچ سٲرٕے کٲم چھِ یِمَے تُلرِ کران۔ گوٚو، یُس تہِ ماچھ گَنٕچ کٲم آسہِ، ٹاٹھیو جگرو، یہِ سٲرٕے کٲم چھِ یِمَے تُلرِ کران۔ یِمَن تُلرٮ۪ن ہٕنٛز آبٲدی چھِ ساروٕے کھۄتہٕ زیادٕ آسان۔ گوٚو، یِم زَن یِم کارکُن تُلرِ چھِ، یِم سٲرٕے، یعنی کٲم چھِ یِمَے کران، بے پھل مادٕ چھِ یِم، گٔیا زٕ۔ یِتھَے پٲٹھۍ ماچھ گَنٕچ سٲرٕے کٲم چھِ یِمَے تُلرِ کران، گٔیا ترٛےٚ۔ یِتھَے پٲٹھۍ چھِ یِمَن تُلرٮ۪ن ہٕنٛز آبٲدی چھِ ساروٕے کھۄتہٕ زیادٕ آسان۔ گوٚو، یِمَن تُلرٮ۪ن ہٕنٛز آبٲدی چھِ ساروٕے کھۄتہٕ زیادٕ آسان۔ اَمہِ پَتہٕ چھُ ٹاٹھیو جگرو اَمہِ کُے دوٚیِم پارٹ اَسہِ رٲنۍ۔ رٲنۍ چھُو تۄہہِ پوٚرمُت۔ رٲنۍ، أسۍ ٲسۍ، یعنی سون خیال اوس زِ رٲنۍ ہسا چھِ ذٔریعہٕ حکوٗمت چلاوان اَتھ گَنَس پٮ۪ٹھ، مگر یہِ پوٚر اَسہِ۔ یہِ چھُ وٲحد مادٕ یُس زَن ٹھوٗل ترٛاوان چھُ۔ بیٚیہِ چھُ یہِ گَنٕچ مٲج۔ گوٚو، ییٚلہِ یہِ ٹھوٗل ترٛاوان وٲلۍ سٲرٕے آبٲدی چھِ أمۍ سٕے نِش پٲدٕ سَپدان۔ گوٚو، یہِ چھِ گَنٕچ مٲج تہِ۔ لہذا لیوٚکھ اَسہِ اَتھ یِتھ پٲٹھۍ رٲنۍ۔ یہِ چھےٚ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحد مادٕ تُلر۔ گوٚو، یُس زَن رٲنۍ چھِ، یہِ چھِ وٲحد، یعنی کُنہِ زٔنی، وٲحد گٔے کُنہِ زٔنی، یعنی کُنہِ زٔنی یُس زَن یہِ مادٕ چھُ، یعنی ٹھوٗل ترٛاوَن واجیٚنۍ چھِ، یہِ چھِ باقٕے تُلرٮ۪و کھۄتہٕ بٔڑ تُلر آسان، مگر باقٕے تُلرِ یِم چھِ آسان، اَمیو کھۄتہٕ چھِ ٹاٹھیو جگرو یہِ بٔڑ آسان۔ یہِ چھِنہٕ کٲنٛسہِ ٹۄپھ دِوان، مگر یُس یہِ رٲنۍ چھِ، یہِ چھِنہٕ ٹاٹھیو جگرو کٲنٛسہِ ٹۄپھ دِوان۔ یہِ چھِ پننہِ زندگی منٛز اَکہِ لٹہِ گَنہٕ منٛز نیران۔ گوٚو، پننہِ وٲنٛسہِ منٛز، أمِس کۭژاہ وٲنٛس آسہِ، اَتھ وٲنٛسہِ منٛز چھُ یہِ صرف اَکہِ لٹہِ گَنہٕ منٛز نٮ۪بر نیران۔ اَمہِ پتہٕ چھُ ٹاٹھیو جگرو اَسہِ اَمیُک ترٛیٚیِم حصہٕ بیٚہوال تُلر، یا اَتھ چھِ أسۍ وَنان بیٚہوال یا نر تُلر، یعنی أمِس چھِ نر تہِ وَنان، یہِ چھُ بیٚہوال تہِ، یعنی یہِ چھُنہٕ کانٛہہ کٲمٕے کران، یہِ پوٚر اَسہِ، یہِ چھُنہٕ کانٛہہ کٲمٕے کران، بلکہِ یہِ چھُ کھٮ۪وٲنی چٮ۪وٲنی یوتن۔ ہاں، البتہ یِژ پٲرۍ أمِس گَنٕچ، یعنی کھٮ۪ن چٮ۪ن چھِ، یِژ پٲرۍ چھِ أمِس کیٛاہ نٮ۪بر یِوان یہِ کڑنہٕ۔ بیٚیہِ چھُ أمِس سُنٛد، یعنی یہِ تہِ کہِ أمِس چھَنہٕ کانٛہہ پابنٛدی، یہِ ہیٚکہِ بیٚکِس گَنَس منٛز تہِ ٹاٹھیو جگرو گٔژھِتھ۔ گوٚو، بیٚہوال یا نر تُلر، یہِ چھِ نر تُلر آسان۔ گوٚو، ہُم چھِ باقٕے ساری مادٕ، مگر ہُم چھِ بے پھل مادٕ۔ رٲنۍ چھِ کیٛاہ؟ ٹھوٗل ترٛاوَن واجیٚنۍ مادٕ۔ مگر یُس زَن یہِ چھُ، یعنی بیٚہہ وال یا نر تُلُر، یہِ چھُ نر تُلُر، یعنی یہِ چھُنہٕ کانٛہہ کٲم کران۔ بیٚیہِ چھُنہٕ یہِ گَنَس منٛز کانٛہہ تہِ کٲمہ کران۔ کیٛاہ چھُنہٕ کران؟ کانٛہہ کٲم نہٕ۔ یِمن چھُنہٕ وۄپر گَنَس منٛز گژھنٕچ کانٛہہ پابنٛدی۔ گوٚو، یُس زَن یہِ بیٚہہ وال یا نر تُلُر چھُ، یِم ہٮ۪کن بیٚکِس گَنَس منٛز تہِ گٔژھِتھ، یعنی یِم ہٮ۪کن بیٚکِس ماچھ توٚمرِ منٛز تہِ گٔژھِتھ۔ یِم چھِ گَنَس منٛز گرمی پٲدٕ کران، مگر یِمن چھُ اکھ چیٖز اکھ خۄدایَن صفت تھوٚومُت، اکھ چھِ یِم نر، یِمو بغٲر چلہِ نہٕ کار، بیٚیہِ چھِ یِم گَنَس منٛز، یعنی گَنٕچ رٲچھ تہِ چھِ یِمے کران۔ ٹاٹھیو جِگرو، یِم ٲسۍ اَسہِ اَمِکۍ ترٛےٚ پارٹ۔ اَمہِ پتہٕ چھِ اَسہِ باقٕے سوال، اِنشاءاللہ یہِ کَرو أسۍ بیٚکِس کلاسَس منٛز۔